السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یاسیٖن چینلہِ اندر چھُ تمام ناظریٖنن ہُنٛد استقبال۔ ناظریٖن کرام، وٕنکیٚن چھِ مےٚ اکھ گُزٲرِش تۄہہِ دوستن ہٕنٛدِ خٲطرٕ۔ مےٚ ترٛایے راتھ گرُپس منٛز تہِ سۄ میسیج۔ یہِ چھُ ریاسی پٮ۪ٹھ اَسہِ اکھ بوے کُلہِ پٮ۪ٹھ بۄن گوٚمُت۔ أمِس چھِ صحیح پرابلم، یہِ چھُ غُربتُک شِکار تہِ تہٕ وۄنۍ أمِس چھُنہٕ زنٛگن ہٮ۪س کِہیٖنۍ۔ أمِس چھِ واریاہ پونٛسہٕ لگان حظ اَتھ علاج کرنس۔ تہٕ تۄہہِ تمام ناظریٖنن، میانٮ۪ن رفیٖقن شفیٖقن چھِ گُزٲرِش کہِ أمِس کٔرۍزیو کینٛہہ مدد۔ اللہ تعالیٰ بوزِ تُہُنٛد فریاد، تُہۍ بوٗزِو أمۍ سُنٛد فریاد، خداے ذوالجلال بوزِ انشاء اللہ الرحمن تُہُنٛد فریاد۔ أمِس روٗد مےٚ پٮ۪ٹھ بھروسہٕ، نتہٕ مےٚ سۭتۍ چھُنہٕ أمِس، نہ زانن بہٕ یہِ، نہ چھُ أمِس مےٚ سۭتۍ کانٛہہ تعارُف۔ مگر أمۍ ووٚن مےٚ تَتھ اندازس منٛز، مےٚ لوٚگ نہٕ کانٛہہ چارٕ أمۍ سُنٛد یہِ حظ یہِ ویٖڈیو یَتھ پننہِ چینلہِ پٮ۪ٹھ اَننَس۔ دوٚپُن، اگر حظ ژٕ چینلہِ پٮ۪ٹھ ترٛایہِ ہَکھ یہِ تہٕ دٮ۪و لوٗکھ مےٚ کینٛہہ مدد کَرِ ہن۔ تہٕ بہٕ لیکھو أمۍ سُنٛد اکاوُنٛٹ نمبر ٹایٹلَس یَتھ، یُس أمِس اکاوُنٛٹ نمبر چھُ، شبیٖر صٲب چھِ أمِس وَنان، یِم چھِ ریاسی روزان۔ تہٕ یِہُنٛد موبایل نمبر تہِ تھاوٕ بہٕ ٹایٹلَس منٛز لیٖکھِتھ۔ تہٕ اگر تۄہہِ دوستن باسہِ مُمکِن، اللہ تعالیٰ دِیہِ تۄہہِ توفیٖق تہٕ أمِس کٔرِو دِل کھوٗلِتھ مدد، دٮ۪و أمِس بِچارَس مدد گژھِ تہٕ أمِس تہِ ژَلہِ یہِ پریشٲنی۔ اللہ تعالیٰ کَرِ تُہنٛزن پریشٲنین تہِ آسان۔ آمیٖن ثم آمیٖن یا رب العالمیٖن۔ سدا سلامت روٗزِو، اکھ أکِس یِیِو اکار بکار۔ یی چھُ سون محبوب ونان، ان اللہ یحب المحسنین۔ بہٕ ہسا چھُسو تۄہہِ پسنٛد تیٚلہِ کران، ییٚلہِ تُہۍ اکھ أکِس مدد چھِو کران۔ تہٕ کٔرِو أمِس پننِس بٲیِس مدد، یہِ تہِ چھُ اَسہِ پننُے بوے۔ اللہ پاک کرِ تۄہہِ مدد۔ سدا سلامت روٗزِو، بوٗزِو سلام سانہِ طرفہٕ، مایہِ بٔرِو سلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔